تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. أما بعد، فإن خير الهدي كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: بدا أعوذ بالله من الشيطان الرجيم. قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون. وقال النبي صلى الله عليه وسلم: إني تارك فيكم الثقلين، أهدهما كتاب الله، فمن تبعه كان على الهدى، ومن تركه كان على الضلالة. أو كما قال النبي صلى الله عليه وسلم: رب اشرح لي صدري، ويسر لي أمري، واحلل عقدة من لساني يفقهوا قولي، رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. گھر تمہیں خواہی مسلمان زیستن، گھر تمہیں خواہی مسلمان زیستن، نیست ممکن جز با قرآن زیستن. واجب الاحترام صدر محترم جمعیت تحریری جموں کشمیر، نظم اعلیٰ جمعیت تحریری جموں کشمیر، نظم نشر و اشاعت جمعیت تحریری جموں کشمیر، نظم تعمیرات، دیگر نظمائے جمعیہ، صدر دلہ، ناظم ضلہ، علماء کرام، سامعین محترم و مکرم، اللہ بزرگ و برترس کن سوری حمد و ثنا، تعریف و تحمید، شکر و صفات، بے انتہا درود و سلام کائنات کس رہبر عظم، رہبر کامل، سید الاولین والآخرین، محمد رسول اللہ صلی اللہ علیہ وسلم. یت اجتماع یت عدیم کتاب ست نسبت سچ پدے عدیم کتاب سچ پدے روحانی پیغام سچ پدے نازل کرد کتاب، اور تندر چھو سان عزت وقار و راج، سان کامیابی تو کامرانی ہند راز. امہ کتاب ہند تعارف یہ پان کارن ات کتاب اندر، یہ کتاب سوزن وول پروردگار، یم سات اکھت تو ژدہن سورہ مبارکان اندر اک سورہ شریف پارن، سورہ یونس
ات اندر رب انسانیت کن مخاطب سپدت اعلان کرن یا ایها الناس اے لوکو گامک شاہ قصبک شاہ کرہن شاہ وزل شاہ سفید شاہ زمیندار شاہ نانگار شاہ جوان شاہ بزرگ شاہ ماج کوڑی شاہ ہمشیر شاہ یا ایها الناس اے لوکو قد جاتکم موعظۃ من ربکم بتحقیق او تہ کن سوزن اللہ بزرگ برت سن طرف نصیحت وول کلام یت اندر تہند خاطر واز یت اندر تہند خاطر نصیحت یت اندر تہند خاطر پیغام یت اندر تہند خاطر خیر یت اندر تہند خاطر بلائی اور وشفاء لما فی الصدور یہی سو کلام یت اندر تہند دلن ہند بیمار ہند علاج شفا دل یمو بیماریو سیت آلود گسان دل یمو بیماریو سیت تنگ گسان دل یمو بیماریو سیت متاثر گسان اگر تو دل چن بیمارن چھو یسن علاج تلاش کرن ام خاطر چھو ربن سوزمت القرآن الفرقان الکتاب تو یہ ہیکیو بچت تمو بیماریو نش یمو سمائی چھو کرمو ڈیٹریک یمو سمائی چھو کرمو تباہ تو برباد سو شرک چھا سو بدت چھا سو نفاق چھا تم رسومات رواجات بدت خرافات چھا اگر تو پنن سوسائٹی چھو یسن یمو تمام بیماریو نش آزاد کرن تیل چھو تہ اللہ تعالی ہن سوزمت القرآن تہند دل گچھن پاک تہندن دلن میلے تطہیر تہندن دلن میلے نور تہندن دلن میلے روشنی تہند دل گچھن آباد یت پن تہند ظاہر چھ آباد یہ چھ گروتھ لبن ات چھو تہ غذا دیون ات چھو تہ بتہ دیون ات چھو تہ چائے دیون ات چھو تہ میوہ جات دیون ات چھو تہ مختلف غذا فراہم کرن مگر اللہ تعالیٰ چھ پانے سورہ شورا کے حوالہ فرماون ولکن جعلناہ نورا نہدی بہ من نشاء من عبادنا یس قرآن اس نادل کر یہ قرآن بنو نور رب کائنات روشنی رب کائنات ان ذریعہ اللہ تعالیٰ تم سی دیون گاش یمس مہربان چھ سبدن ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ ربس کرو اس دعا پروردگار اشت کر یہ نور عطا سانن اولادن کر یہ عطا سانن بستین کر عطا پروردگار سانن ماجن کوڑن ہم شیرن کر یہ نور عطا آمین یا رب العالمین وشفاء لما فی الصدور وہد ورحمت للمؤمنین یہی قرآن یہی کتاب یہی آسمانی پیغام یہی تہند خاطر باعث ہدایت یہی تہند خاطر باعث رحمت اللہ تعالیٰ سن رحمت تہ گیراو کرت اللہ تعالیٰ تہ پنس رحمتس من یچن پت کر اور اللہ تعالیٰ یچن پنن بندن ہدایت یافت وچن مگر امہ خاطر اللہ تعالیٰ ہن نازل کورمت پن قرآن اس قرآن مجیدس قریبی تمہ سے ہدایت وت سہل تو آسان کرن ذات ذوالجلال حضرت اللہ جل شانہ ام پتہ دس آیس من رب فرماون کل کل دپت گو یا رسول اللہ صلی اللہ علیہ وسلم تو کریو اعلان کل بفضل اللہ و برحمتہ یمن ونیو انسانیتس ونیو دپو اللہ تعالی سندس ات فضلس اللہ تعالی سندس ات رحمتس یہ کتاب چھ رب سن طرف فضل یہ کتاب چھ رب سن طرف رحمت یس اللہ تعالیٰ انسانیت کن پن رحمت کر نازل پن فضل تو شامل رب فرماون قل بفضل اللہ و برحمت فبذلک فلیفرحوا
ات اللہ تعالی سندس فضلس تو رحمت گھو تو پدے آس خوشی ہند اظہار کرن و مسرت اظہار کرن و شادمانی ہند اظہار کرن و تھی گھو عمل ہاون اس خوش کیا سانی ہدایت خاطر سانی نور خاطر سانی رتر خاطر اللہ تعالی ہن سہ کتاب کرم نازل یس تیتہ قیمتی یس تیتہ کوسلی یس تیتہ عدیم رب فرماون ہو خیر مما یجمعون یہ دنیا اندر تی جمع دینار درہم پونجی یہ تی معدنیات سون چان پراپرٹی سرمایہ چھ جمع ان سارے خود چھ بہتر یہ نازل کور پنن بندن ہند ہدایت خاطر ذات ذل جلال حضرت اللہ جل شان دنیا آسن چھن بنا دنیا آسن چھن مانا دنیا کماون چھن مانا دنیا زینن چھن مانا یہ قرآن مجید چھ سمجھاوے گبر تھاون توجہ بزرگ تھاون توجہ یہ قرآن مجید چھ اس ونان اذا نودی للصلاة من یوم الجمعہ فاسعوا الى ذکر اللہ ودروا البیع ذلکم خیر لکم ان کنتم تعلمون بھائی مانو یل جمعہ دو آس بانگ پر نا دن دن تیزو دورن اللہ تعالی سن ذکر کن خرید فروخت تیزو بند کر اتن در تہند خیر اگر تھی زانن والے اسو مگر یل تھی خطبہ نش یل تھی نماز نش اسو فارغ گھن تھی کیا کرو فاذا قضیت الصلاۃ فانتشروا فی الارض وابتغوا من فضل اللہ واذکروا اللہ کثیرا لعلکم تفلحون بھائی مانو یل تھی نماز نش اسو فارغ گھن یل تھی ذکر اللہ نش اسو فارغ گھن تھی کیا اسو کرن فاذا قضیت الصلاۃ فانتشروا فی الارض تو یہ جو زمین اندر فہلت کم خاطر وابتغوا من فضل اللہ تو یہ جو اللہ تعالی سن فضل تلاش تو یہ جو رزق کس تلاش اندر نماز پت نیر اس مزور آ سکر مزور اس زمیندار آ سکر زمینداری اس نوکر پیش آ سکر نوکری سو سنبھال پن کرسی سو سنبھال پن ٹیبل سو سنبھال پن آفس اس محنت کش آ سکر بیس محنت اندر پن پان پیش تقدو تو سی تھو تھی جاری ساری دنیا کماون دنیا آسن دنیا دین یہ منع اسلام تھی تو مے اعلان گومت کرن امام مسلم اونمت کتاب القدرس اندر بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم حال فرموخ الید العلیہ خیر من الید السفلہ امام مسلم اونمت کتاب القدرس اندر فرموخ المؤمن القوی خیر و احب الى اللہ من المؤمن الضعیف یس طاقتور مومن یہ بہتر تو محبوب بنسبت کمزور مومن سند خود دشمنی اندر چھ خیر مگر اس یہ طاقتور سو اکنامکلی سو فزیکلی اسلام چھ مطلوب سو گچک فزیکلی تہ آسن فٹ سو گچک اکنامکلی تہ آسن ساؤنڈ چون دنیا گھن آسن ڈپینڈنٹ کی سو گچک آسن فارغ البال سو گچک آسن معیشت تھاون اور سو گچک آسن اکنامکس تھاون اور سو گچ آسن دنیا طور ویل اسٹیبلش اسلام چھن تہ رکاون کی تہ مزینو تہ مینو تہ تولو تہ خرچو تہ کرو تقدو مگر اسلام ونان یہ زین تو مین غورن تم تاکٹر تم تنجینر تم تائی کلاس بزنس مین تم شاپنگ کمپلیکس تم ایگریکلچر لینڈ تم دنیا واریاہ ٹاپ یل اوتر حال یم ہندوستان پرائم منسٹرن ازراہیل دور کور تہ آس رپورٹ وچمت اس ہندوستان میڈیا کور پیش ازراہیلس متعلق رپورٹ وحد دنیا کن تمام ممالکن اندر ازراہیل اس ایگریکلچرلی اس زراعتی طور تیوتا ونکس فارغ اکنمت پرسنٹ ایگریکلچر حاصل گسن ازراہیلس پن لینڈ نش پن زمین گوبر تھون یاد اس رپورٹ انڈیا میڈیا گو پیش کر تم تل دنیا کیو تمام ممالکو مند ازراہیل واحد سو ملک اس اکنمت پرسنٹ رزق پن زمین نشی حاصل کر یہ زراعت تم یہ باغبانی تم مگر ٹے نش تو مے نش رب یچن یہ دنیا طور آسک آباد تک گچک سہ دینس من گت آن ساؤن ٹھیک آسن پنس وراثت
رشتہ مستحکم تو مضبوط چون وراثت چھ کیا چت مے گو دنیا مز نیرن نیرن باوت کرن چت مے گو دنیا مز نیرن نیرن واز پڑن چت مے گو دنیا مز نیرن نیرن نصیحت کرن جناب محمد رسول اللہ صلی اللہ علیہ وسلم پر مخلوقو دنیا شتراو دنیا پیو اولین تراو دنیا شو آخرین تراو دنیا شن کوسن خطر پرمنٹ یہ فار دا ٹائم یہ ٹمپرری یہ عارضی یہ وقتی دوام یا زندگی کنٹینیوٹی یا زندگی ہمیشگی یا زندگی سکت زندگی سچ لائف آفٹر ڈیتھ تک ونان اخروی زندگی آخرت زندگی مگر محمد رسول اللہ صلی اللہ علیہ وسلم کر پنس امت باوت اگر تھی بہت یت دنیا اندر تٹینڈ ود آو مے گھن کن قسم کمزوری بہت دنیا اندر تن باوقار بہت دنیا اندر تن عزت وول بہت دنیا اندر تبن عروج ام خاطر کیا گوی ٹھے نسخہ ترا پیغام ترا جناب محمد رسول اللہ صلی اللہ علیہ وسلم تمو فرمو پانے پنس امتس ترکت فیکم امرین مسلم کے حوال فرموخ انی تارکن فیکم السکلین اے میانو امتیو بگوس تہ نش گوب ز چیز ترا احدہما کتاب اللہ یمو دایو من چھو اخ سگے اللہ تعالی سن کتاب سگے اللہ تعالی سن کتاب اس کتاب سی رشتہ تھائی مضبوط تو مستحکم تمس بشارت بشارت دن وول جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرموخ یم ام کتاب ہن اتباع کر اس کتاب گو للناون اپناون عملاون پھہلاون سو ایسی ہدایت یافت سو ایسی کامیاب سو ایسی کامران توے اس فرماون عبداللہ ابن مسعود سری پڑی رضی اللہ تعالی سوس نوجوان کن مخاطب گھان امس متعلق ون اس تھی نازم اعلیٰ صاحب اشارہ کران اس ونان اس مے معلوم کتنس کس آیت نادل گمت کر نادل گمت فرماون من اراد العلم فلیقرأ القرآن یمس اراد بہس نالجبل ون بن بہس لٹریٹ ون بن مے گھ اللہ تعالی علم علم گھس مے اللہ تعالی عطا کر بہس علم وول بن کائنات اندر تمس کچھ کر فلیقرأ القرآن سہ کیا پڑھ تین قرآن کی قرآن اندر کیا فإن فيه علم الأولين والآخرين ات قرآن مجید اندر اولین ہند علم آخرین ہند علم امی مطلب چھم ثم پر فزیکس ثم پر کیمسٹری ثم پر باٹنی ثم پر زوالجی ثم کر بی ٹیک ثم کر ایم ٹیک ثم کر کمپیٹیٹو ایگزام کوالیفائی اسلام چھ رکاون کی میون فالوور گھن کمپیٹیٹو ایگزام کوالیفائی کرن وول اسلام چھ رکاون میون فالوور گھن بی ٹیک کرن وول ایم ٹیک کرن وول کے اے ایس کرن وول آئی اے ایس کرن وول اسلام چھ رکاون کی اسلام دعوت غور و فکر دیوار اسلام دپان تھی بنو کائنات اندر پن پان غورن مقابل انتہائی حساس تو بیدار پیش کرن وول کی غورن اعتراف اس اصلی علم منبع سرچشمہ ہدایت یہ کس یہ القرآن یہ القرآن جوان گھن گھن مایوس شاید چھس بہ قرآن پڑھت دنیا کے امہ ماحول نش دنیا کے امہ زیب و زینت نش دنیا کے امہ مقابل آرائی نش بیک ورڈ لبن پن پان نہ گھر اعتراف گمت کر اف قرآن مجید اندر اولین ہند علم آخرین ہند علم تہ ون بہ اخ مثال مملکت سعودی عربیہ امچ کیپٹل ریاض کیا چھ ریاض ریاض اندر اس اک دو کانفرنس ات اندر اس یمو کرمت گھر تہ کی انوائٹ یمن گھرن اندر اس اخ سوس تھائیلینڈ روزن وول سوس پروفیسر آف اناٹامی تمس اس ناو تگاتا تگاش پروفیسر آف اناٹامی اناٹامی چھ سو سبجیکٹ یس ریسرچ کر یم سائنس زانن وول آسن یمن سبجیکٹ آ سائنس تمن آس معلوم یہ اناٹامی سو اخ سبجیکٹ یت اندر یہ ریسرچ کر وچ پارٹ آف دی ہیومن باڈی فیلز پین
انسانی جسم من کس حصہ سہ دگ محسوس دگ حض دگ پین اس تکلیف محسوس کران دگ محسوس کران ات پہ ریسرچ کران تھائی لینڈ پروفیسر ناو اس تگاتا تگاش تگاتا تگاش یہ تھائی لینڈ روزن وول یہ تس انوائٹ کورمت کمو سعودین یہ شد آئسس پہ بہت ات شیخ اخ واز پرنے ام پر قرآن مجید کی سورہ نس غالباً شون دہم آیت کریمہ ان الذين كفروا بآياتنا سوف نصليهم نارا كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب يمزانن ولتمن طور فکر ان الذين كفروا بآياتنا سوف نصليهم نارا یمو لوکو انکار کر سانس کلامس یمو لوکو انکار کر آسمانی پیغامس یمو لوکو انکار کر اسلامس اللہ تعالی چھ فرماون سوف نصلیہم نارا ان قریب کر تمن نار سندر داخل ذات ذل جلال حضرت اللہ پروردگار اسی اجتماع اندر یون چاہے بولن ول چاہے بودن ول اچھ غرض اس گھس نجات دن پن رحمت ست از نار جہنم سرسی جماعت کرز جنت الفردوس اندر جائے سان والدین کرز جنت الفردوس اندر جائے آمین یا رب العالمین مگر یہ ملک کو انکار کو سانن آیا سوف نصلیہم نارا ان قریب کرو قسم نار سندر داخل کلما نضجت جلودهم بدلناهم جلودا غیرها لیذوقوا العذاب یلیم اب جہنم سندر واتن یلیم جہنم عذاب لبن یلیم جہنم کی عذاب ستا سے مسل دادان مگر اب فرماون یہ منا سے آٹومیٹیکلی یہ منا سے نیچرلی اخ مسلمان دزن پت بیا اخ مسلمان یمن اب جسمس کیا دی لیذوقوا العذاب تاکہ یہ من سہنا یہ پنی عذابک مند ذات ذل جلال حضرت اللہ بوزن اس نے پروفیسر آف اینٹامکس یہ بوزن اس نے سان پی زن قرآن مجید پہ غور و تدبر کرنا یہ بوزن دن ہے چون سبجیکٹ یتنس ایڈریس کورمت قرآن مجید اگر ثے غور سان قرآن مجید پورمت چون سبجیکٹ یتنس ایڈریس کورمت ذات ذل جلال حضرت اللہ میں اس نے وری واد اور یور پھیرنی ضرورت کے کاش میں سورہ نس شون دہم آیت کریمہ پڑھمت آسے ہے ات پٹنا شاہ فیصلن ونیو ڈاکٹر موریس بوکائیس سو پڑ قرآن لوس مچن چشمن ای گاش تم یل قرآن مجید پڑھ یل تم قرآن مجید پڑھ ابتدا کورن تمس قرآن مجید بظاہر کہن اثر سو رجوع کرن شاہ فیصلس کن اس کتاب نے مجھے کوئی اثر انداز ہی نہیں کیا اب کیا کرنا ہے تم نے صحیح ون کم از کم یوزن فنڈامنٹل بیسک صحیح اس کے بعد آپ قرآن کا مطالعہ کیجیے اس کے بعد جب ڈاکٹر نے قرآن کا مطالعہ کیا تو یہ کہنے پر دل سے مطمئن ہوا اور اعلان کیا اتلشتن کتاب ڈاکٹر موریس بوکائن لش کتاب اکرن اعلان پر دور چھ محمد رسول اللہ صلی اللہ علیہ وسلم اکرن کلمہ حق دوپن بوسس ونیک تامت انی گٹ اندر گرفتار یل میں قرآن مجید پڑھ قرآن مجیدن یس تہ سائنٹیفک اپروچ دیتمت سہ چھ 100% صحیح اور بائبل چھس بہ آز ون بائبل ہسا چھ تحریف شد کتاب بائبلس اندر یم تہ ونکینس چپٹر چھ ایڈریس کران سائنسس کن تم نسا چھ پز نیران پز چھ نیران القرآن الکتاب الفرقان اکرن اعلان اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ بیلشن پت کتاب تب چھ اردو ترجم تہ تو انگلش ٹرانسلیشن تہ The Bible, Quran and Science. The Bible, Quran and
ساینس یہ کم لیچ موریس بوکائن یل تم قرآن مجید پڑ تگاتا تراش تو اعلان کرن ات سٹیجس پہ دپن بوسس ونک تام ان گٹ اندر بوسس اعلان کرن اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبده ساینس تہ پڑ باٹنی تہ پڑ دالجی تہ پڑ کیمسٹری تہ پڑ اشن تو رکاون کی مگر اس یہ قرآن سان خاطر عزت و وقار ضامن یتندر سون عزت و وقار یہ قرآن یمن دار العلوم اندر سان گرن تام واتن سان بستین تام واتن سان نو نہال ہند دلن مز بسا اور پتہ الحمد للہ پنس پنس علاقس اندر امہ قرآن مجید تعلیم عام کر مگر یہ تیل ممکن یل اس ادارہ کرو پن امہ معاونت ست آباد آج تھی آمت یہ تھی پریت کن علاقس اندر پن پن مسجد پن پن درسگاہ پن پن ادارہ آباد کر تریس اندر اکہ لٹ یا دارالعلومس پہ پن حاضری لازمی ٹھہراون اور آج تھی حق بنان یا دارالعلومس اس ونکس بنیادی امیجیٹ نیڈ اگو کہ اکس ٹرن اندر اکس فیضس اندر ہکو نمک تمام لوازمات پور کر مگر اس امیجیٹ نیڈ زن یہ دمس پورس ونکس سلیب تراؤن بیس دار لاگن تو درواز لاگن لاگو سا اس ونان لاگو سہ تل ات تھود کچو تام نفرو تل ات تھود اس ونان سلیب تراؤن سہ تل ات تھود دپان اس سلیب لگان اخ گاڑ سیمت تم گئی اخ ہت تو شیت بیگ سیمت بیس لگان وہ کوینٹل ششتر بیس لگان باجرس پانچ گاڑی سکس شہ گاڑی باجرس پانچ گاڑی سکس شہ گاڑی بیس لگان اس شاید درواز شہ درواز شہ بیس لگان دار وہ شاید اس کرو سیمٹ پہ شروع ششتر پہ شروع سیمٹ پہ کرو شروع اخ ہت تو شیت بیگ اگر ڈوائڈ کرو پانچ تم کتیا گئی تم کتیا نفر گئی تم گئی قریباً قریباً پانچ تر نفر پانچ تر ستر نفر گئی تم قریباً اگر سترہ نفر کھڑا گھن دپان دمو پانچ پانچ بیگ سیمٹ پانچ پانچ بیگ سیمٹ سہ گئی اخ گاڑ سیمٹ وہن نفرن وہ کوینٹل ششتر خاطر غورتک اظہارہ کر ات پہ تھی ون ڈاکٹر صاحب لن تنال البر حتى تنفقوا مما تحبون بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم یقول العبد مالی مالی اخ انسان ون یہ میون مال یہ میون مال دپن اخ بند ون یہ میون مال یہ میون مال مگر حکیم پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم فرماون ترے قسم مال چون اخ گو سو ٹھ کھیوت پہ دت اللہ تعالیٰ ہن شرپن پا واریہ تم دپان کھمہو مگر تمن چھن اللہ بچوین اللہ بچوین بیمارن کرین شفا تمن چھن یہ غذا شرپنک طاقت تم بعد اوقاتن اندر گلوکوزس پہ پن زندگی بسر کر فلوڈس پہ پن زندگی بسر کر فرمو اخ سمال چون یہ کھوت پہ دی شرپن ذات دل جلال حضرت اللہ نمبر اخ نمبر زہ لوگت پہ دت چھاون پروردگار واریہ مول تم واریہ ماجہ تم یہند فراق یدار یہند قمیض یدار یہند پھیرن سژس نش سہ سیت مگر مول انا للہ و انا الیہ موج انا للہ و انا الیہ فرمو گئے زمال گئی یم اکھ گو اس کھوت تو پہ شرفیو بیاکھ گو اس لوگت پہ دت اللہ تعالیٰ ہن چھاون بیاکھ گو اس بروہ کن سودت اس بروہ کن سودت آز ہمو سام اس بروہ کن سوزن سہ داد کن اس پتھ کن تراو فرمو اس پتھ کن ترا یہ چور یہ تہند یہ پتہ امہ مالک وارس بنان
آج ٹھاڑن یہ دارالعلوم مے دیو اخ دور پان بنوئے زپور مکان الحمدللہ سو مکان بناون چھن وارا سو کمر بناون چھن وارا پنس عیالس رت کھین چن دن یہ چھن وارا پن عیال خاطر رت مکان بناون یہ چھن وارا یہ مطلوب اسلام یسد سات دت ون یمس اللہ تعالیٰ ہن رت مکان آس عطا کر یمس اللہ تعالیٰ ہن رت سواری آس عطا کرمت یمس اللہ تعالیٰ ہن رت گھر واجن آس عطا کرمت یمس اللہ تعالیٰ ہن رت ہمسائے آس عطا پروردگار یمن مکان تنگی تنگی کرک دور پروردگار یمن رزقچ تنگی تنگی کرک دور یم بے روزگار پروردگار رت روزگار کتھ آب پروردگار آج فصل حاصل کرن آج دان لونن آج چونٹ والن ارہن علاقن متعلق آئی انفارمیشن معمولی ابر کھالن اڑین علاقن ڈھونٹ پیوان اللہ تعالیٰ دین امہ عذاب نش نجات اس دین وریو گزرات رت پٹ حاصل کرنک توفیق رت پٹ امیک نفع حاصل کرنک توفیق آمین امہ زراعت من یہ دارالعلوم ٹھاڑن مے دیو اک درواز مے دیو اک دور مے دیو پانچ بیگ سیمٹ تم گئی اگر ٹور ہت وہ یا ٹور ہت ترہ تھو اخ بیگ پانچ بیگ سیمنٹ گئی زاس روپیے یہ زیادہ گو کی شروع کر بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم من سن سنتن حسنہ یم تہ کن رت چیز ابتدا کور بنیاد ترو شروعات کر یمچ اصل دینس اندر موجود امی شروعات کر یہ پہ عمل پارا سپد تیتان ہند ثواب لکھے ذات ذوال جلال حضرت اللہ محترم غلام حسن سب گو کھڑا رب العالمین جناب فاروق احمد تو غلام حسن وہ بیگ سیمٹ الحمدللہ وہ بیگ سیمٹ محترم چھ زیون پہ زاس روپیے یمو دی پانچ بیگ منصب یہ تلو منصب کتاب لکھ شہ ساس الحمد للہ شہ ساس ساس الحمد للہ یتنس کسو حض زاس روپیے مگر بہت ون اہن پانچ بیگ الحمد للہ اہن کھڑا گھو یہ لکھو حض منصب یہ لکھو حض پانچ بیگ سیمٹ گس پیتس من کرو سیمٹ مکمل اہن پانچ بیگ سیمٹ الحمد للہ بیس یہ وچو حض گس پیتس من کرو جناب پانچ بیگ حبیب اللہ پرے پانچ بیگ عبدالرشید شیخ دس بیگ جناب دہ بیگ یہ لکھو حض دہ بیگ محترم پانچ بیگ الحمد للہ پانچ بیگ الحمد للہ پانچ الحمد للہ الحمد للہ برائے کرم پانچ بیگ ون دہ بیگ تم ان برہ کن پن ناؤ لکھنا پن ایڈرس دن برائے کرم پانچ پانچ بیگ دن تم ان برہ کن تم لکھنا پن ناؤ بیس لکھنا پن ایڈرس اللہ تعالیٰ کرو پنس رحم کرمس اندر جائے پنس فضل و احسانس اندر جائے کانس مسلمانس آس خیال مینس مالس گھس کمی شاید اگر بہ پانچ بیگ دہ بیگ دم بشارت بوزن آئی محمد رسول اللہ صلی اللہ علیہ وسلم فرموک مان پسند فرموک رب سند ود من مال خرچاؤن ستن مالس کمی گتان کی بلکہ کور قرآن مجید اعلان اس اللہ تعالی سند ود اندر خرچاون وول بن تم سند خاطر اللہ تعالی اعلان کورمت من جا بالحسنۃ فلہ عشر امثالہا اس تہ اللہ تعالی سند ود اندر اخ نیکی کرن وول تمس دہ گن وعدہ کرن پوری ذات ذوال جلال حضرت اللہ سیمٹ آس قریب برابر گومت ون شیشتر وہ کوینٹل ضرورت ساڑھ پانچ ساس روپیے شیشتر کوینٹل اس کرو صرف پانچ ساس ساڑھ پانچ نی کی پانچ ساس اگر زد نفر تہ کھڑا گھن اہن کھڑا گھو محترم کچھ اخ کوینٹل محترم بیاہ کوینٹل محترم زو کوینٹل ون صرف تر کوینٹل الحمد للہ ون سدہ کوینٹل پر سدہ نفر گھن کھڑا سدہ نفر گھن کھڑا سدہ کوینٹلو خاطر اگر نکسی آس طاقت زز کر پان ون پارٹنرشپ زز کر پان ون ڈسٹریبیوٹ اخ کوینٹل پنچہ پنچہ شیتھ روپیے دی اخ اخ مسلمان صرف گھن تم جناب اخ کوینٹل الحمد للہ ون رود شرہ کوینٹل اخ کوینٹل ون رود پندہ کوینٹل اخ کوینٹل الحمد للہ ون رود ژودہ کوینٹل صرف گھن ژودہ نفر کھڑا ژودہ نفر گھن کھڑا امہ خاطر محمد مقبول وانی اخ کوینٹل شیشتر پانچ بیگ سیمٹ اللہ تعالیٰ کرین یہ نظرانہ قبول صرف گھن ژودہ نفر کھڑا
ژۄدہ نفر گژھن کھڑا یا گژھن اٹھووُہ نفر کھڑا، یِم زٕ اکھ کوینٹل انشاء اللہ العزیز دِن، یِم ششتر وعدٕ کوٚر تِم یِن برونٛہہ کُن اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ، تِہنٛدِس مالس کرِ برکت۔ شبیٖر احمد پال اکھ کوینٹل، وۄنۍ چھُ تُرٛواہ کوینٹل، تُرٛواہ کوینٹل چھِ پرٕ برونٛہہ کُن یِن مُسلمان، یِم زن امہِ خٲطرٕ اکھ اکھ کوینٹل دِن جِناب۔ اہن حظ، پٔتۍ کِنۍ یِم مُسلمان چھِ یِم یِن برونٛہہ کُن، اللہ تعالیٰ کرِ پَنٕنِس رحمت کرمَس اَندر جاے۔ وۄنۍ حظ چھِ اَسہِ باجِرس پانٛژھ گاڑِ، تِم چھِ ڈایسَس پٮ۪ٹھٕے گٔمژٕ مُکمل، وۄنۍ چھِ سیٚکِس پانٛژھ گاڑِ، سیٚکہِ خٲطرٕ گژھن پانٛژھ نفر کھڑا، یِم دَپن اکھ اکھ گٲڑۍ سیٚکھ دِمو أسۍ اِنشاء اللہ۔ تہٕ ششتہٕ روٗد اَسہِ صرف تُرٛواہ کوینٹل پَرٕ، تَمہِ خٲطرٕ گژھن وُہ نفر یا شَتوُہ نفر تَیار، یِم زَن دَپن اگر نہٕ کٲنٛسہِ پانٛژھ ساس طاقت سُہ دَپہِ زٕے ساس۔ بیٛاکھ دَپہِ ضِلعہ جمعیت پُلوامہ چھِ دَپان أسۍ دِمو باجِر پانٛژھ گاڑِ، الحمدُاللہ ضِلعہ جمعیت پُلوامہ چھِ دَپان أسۍ دِمو باجِر پانٛژھ گاڑِ، وۄنۍ روزِ سیٚکِس پانٛژھ گاڑِ پَرٕ۔ تَمہِ خٲطرٕ گژھن یِم زَن مستوٗرات چھِ اَسہِ ہمشیر چھِ ماجہِ کورِ چھِ، یِمن اَندر تہِ اگر کانٛہہ گژھِ شِشتُر کوینٹل دِنہٕ خٲطرٕ تَیار، سیٖمٹَس پانٛژھ بیگ دِنہٕ خٲطرٕ تَیار، زٕ بیگ دِنہٕ خٲطرٕ تَیار، ترٛےٚ بیگ دِنہٕ خٲطرٕ تَیار، اگر نہٕ کٲنٛسہِ زٕ ساس طاقت، ساس وٲلۍ گژھن کھڑا۔ ییٚتے پٮ۪ٹھ کَرو شروٗع، گۄڈٕ کَرٕ بہٕ ساسَس منٛز پَنُن ناو شٲمِل، میون گوٚو اکھ ساس رۄپیہِ، یِتھٕے پٲٹھۍ گژھن ساس دِنہٕ وٲلۍ کھڑا، اکھ اکھ ساس رۄپیہِ دِنہٕ وٲلۍ، نہ حظ کھڑا گٔژھِو، اَسہِ میلہِ اِنشاء اللہ عزیٖز پانٛژھ ہَتھ رۄپیہِ محترم حیدر صٲبٕنۍ، ساس رۄپیہِ دِنہٕ خٲطرٕ یِم مُسلمان کھڑا گژھن، تِمن اَنن برونٛہہ کُن تشریٖف۔ یُس زَن ششتٕر اَسہِ پَرٕ روٗد، بیٚیہِ یُس سیٚکھ پَرٕ روٗد، سۄ گژھِ أتھۍ منٛز مُکمل اِنشاء اللہ عزیٖز۔ اکھ اکھ ساس رۄپیہِ برونٛہہ کُن یِن مُسلمان، یِم زَن اکھ اکھ ساس رۄپیہِ دِنہٕ خٲطرٕ گژھن تَیار۔ اگر نہٕ کٲنٛسہِ محترم عبدالعزیٖز المدنی صاحب تحصیٖل جمعیت راجپورہ اکھ گٲڑۍ، اکھ گٲڑۍ سیٚکھ، وۄنۍ روز ژور گاڑِ، ساس رۄپیہِ دِنہٕ خٲطرٕ گژھن، مستوٗرات تہِ کَرن پَنُن سۄنوَس پیش، کانٛہہ کَرِ دوٗر پیش، کانٛہہ کَرِ کھوٚڑ پیش، کانٛہہ کَرِ بیٚیہِ کانٛہہ بالی پیش، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھُ یِمن خرچاونُک توفیٖق آسان رۄبَن دیُتمُت۔ مستوٗراتن نِش تہِ تھاوو أسۍ وۄمید اِنشاء اللہ عزیٖز، یژھان اَسہِ پَروز مردن نِش تہِ کَرن مستوٗرات مُکمل، یِم تہِ یِن برونٛہہ کُن، یِم تہِ کَرن پَنٕنۍ معاونت پیش، اللہ تعالیٰ کَرن یِم پَنٕنِس فضل و احسانَس اَندر جاے، پَنٕنِس فضل و کرمَس اَندر جاے۔ اکھ عظیٖم تقریٖب چھِ، اکھ عظیٖم تقریٖب چھِ وٕنہِ مُنعقد سَپدنَے، یَتھ اَندر صدر جمعیت اہل حدیث جموں کشمیٖر حُفاظن دستار بندی کَرِ تہٕ بیٚیہِ کَرن پَنٕنۍ پَنُن نسایا پیش اِنشاء اللہ عزیٖز۔ مُسلمانن نِش چھِ اَسہِ اُمید سٲری مُسلمان تھاوان تشریٖف۔ منظوٗر احمد شیخ اکھ گٲڑۍ سیٚکھ، وۄنۍ چھِ ترٛےٚ گاڑِ پَرٕ صرف، زٕ گاڑِ آیہِ، ترٛےٚ گاڑِ چھِ پَرٕ، تَمہِ خٲطرٕ یِن مُسلمان برونٛہہ کُن، یِمن نہٕ ساس طاقت تِم یِن پانٛژن ہَتن منٛز برونٛہہ کُن، یِمن نہٕ پانٛژھ ہَتھ طاقت تِم یِن دۄن ہَتن منٛز ہَتَس منٛز برونٛہہ کُن۔ اور ییٚتھٮ۪ن حظ گژھن رضاکار یِم زَن جلسہٕ گاہَس اَندر پھیرن، اور اَمہِ خٲطرٕ کَرن اِنشاء اللہ عزیٖز ہَتھ رۄپیہِ کَلیکٹ، زٕ ہَتھ رۄپیہِ کَلیکٹ، یَژھان پَرروٗد شِشتٕرَس اَندر، یَژھان پَرروٗد اَسہِ وٕنکیٚنَس سیٚکہِ اَندر یا دارٮ۪ن اَندر یا دروازَس اَندر، دروازٕ چھِ اَسہِ شےٚ، بیٚیہِ چھِ دارِ وُہ، اَمہِ خٲطرٕ گژھن مُسلمان اِنشاء اللہ عزیٖز مُکمل معاونت پیش، اللہ تعالیٰ کَرِ پَنٕنِس رحمت کرمَس اَندر جاے، پَنٕنِس فضل و احسانَس اَندر جاے۔ رضاکار پھیرن جلسہٕ گاہَس اَندر، یُس زَن حظ پَرروٗد سُہ ہن گژھِ جلسہٕ گاہَس اَندر جمع اِنشاء اللہ، رۄب کَرِوٕ تُہُنٛد دیُن قبوٗل۔ اکھ مُسلمان چھُ ترٛےٚ ساس رۄپیہِ چیک دِوان، اللہ تعالیٰ کٔرِن یِہُنٛد نظرانہٕ قبوٗل۔ أکِس حافظ صٲبَس چھِ والدَے محترمہ بیمار، پَروَردِگار أمِس کَر شِفاے کٲمِل عطا، شِفاے عٲجِل کَرُس عطا۔ جلسہٕ گاہَس اَندر چھُ اکھ علیٖل بیمار، پَروَردِگار تَس تہِ کَر شِفاے کٲمِل عطا، شِفاے عٲجِل کَرُس عطا۔ اِدارالعلوٗم آباد کَرَن والے خانہٕ کَر آباد۔ مستوٗرات میں سے ایک خاتون نے 500 روپیہ بطور نظرانہ پیش کیا، اللہ تعالیٰ کٔرِن۔ تُہۍ تھٲیِو حظ تشریٖف، اَسہِ چھِ جلسہٕ وٕنہِ باقٕے، دستار بندی چھِ باقٕے، دستار بندی چھُ حُفاظ کِرامن کَرٕنۍ، صدر جمعیت اہل حدیث جموں کشمیٖر سٕنٛدۍ نذیٖر احمد پَرے اکھ ساس رۄپیہِ شِشتٕر خٲطرٕ۔ تُہۍ تھٲیِو حظ تشریٖف، تشریٖف تھٲیِو حظ، تشریٖف تھاوان سٲری مُسلمان، پَنٕنِس رحمت کرمَس اَندر جاے۔ اور نٮ۪مازِ اَصٕر تہِ چھُ پَرُن، مگر گۄڈٕ کَرن اِنشاء اللہ العزیٖز پِندُ نسایا صدرِ محترم، اَمہِ پَتہٕ گژھِ دستار بندی، تَمہِ پَتہٕ آسہِ اِنشاء اللہ العزیٖز نٮ۪مازِ اَصٕر، تَمہِ پَتہٕ نیرو أسۍ پَنٕنٮ۪ن علاقن۔ اگر کٲنٛسہِ وضوٗہٕچ ضروٗرت چھِ سُہ کَرِ فوراً وضوٗ، بیٚیہِ اَمہِ جلسہٕ گاہَس اَندر تشریٖف، کیٛازِ ییٚمہِ جلسٕچ یُس زَن صدارت چھِ سُہ چھِ کَران پروفیسر غلام محمد بٹ المدنی حفیظہ اللہ، یِہِنٛدۍ پِندُ نسایا تہٕ نصیٖحت چھُ بوزنَے۔ اَمہِ پَتہٕ گژھِ اِنشاء اللہ عزیٖز جلسہٕ اِختِتام، تَمہِ پَتہٕ گژھِ پَنٕنٮ۪ن گَرَن کُن الحمدُاللہ۔